بسم اللہ الرحمن الرحیم۔ السلام علیکم ٹاٹھیو بچو، اُمید چھِ کہِ تُہۍ ٲسِو خۄش تہٕ خُرم۔ اللہ تعالیٰ تھٲینو صحت تہٕ سلامتی۔ تہٕ یہِ چھُ کلاس سِکِستھُک اِنٛگلِش۔ پیج نمبر کیٛاہ حظ چھُ یہِ؟ 104۔ تُہۍ کٔڑۍتو پَنٕنۍ کِتاب۔ تہٕ اَتھ پٮ۪ٹھ چھِ أسۍ پَران سٹوری اَکھ، یَتھ سٹوری ناو چھُ A Tale of Two Birds۔ دۄن جانوَرَن ہٕنٛز سۄ کہانی چھِ أسۍ پَران۔ تہٕ اَتھ منٛز پوٚر اَسہِ اوترٕ کہِ یِم چھِ زٕ جانوَر آسان۔ یِم چھِ آسان أکِس زیٖٹھِس تھٔدِس کُلِس أکِس پٮ۪ٹھ، تہٕ یِمَن چھِ آسان مٲج تہِ اَتھ منٛز، پنٛنِس ٲلِس منٛز۔ تہٕ اَتھ منٛز چھِ یِم کَران کٲم، تامَتھ چھُ ہوا یِوان، یہِ چھُ تمام کُلۍ چھِ اَتہِ جنٛگلہٕ پٮ۪وان ؤسِتھ، تہٕ یِہُنٛد یہِ کُل تہِ چھُ پٮ۪وان ؤسِتھ، یَتھ پٮ۪ٹھ یِم آسان چھِ۔ تہٕ اَمہِ پَتہٕ چھِ یِم گژھان کٲم، یِمَن چھِ یہِ مٲج اَتھ منٛز مَران، تہٕ پانہٕ چھِ یِم گژھان دۄن اَتَن، دۄن اَنٛدَن چھِ یِم پٮ۪وان زٕ۔ اَکھ چھُ لَگان کوکُن، اَکھ چھُ لَگان أکِس، کیٛاہ چھِ اَتھ وَنان، أکِس گۄپھِ کُن چھُ اَکھ جانوَر گژھان، تہٕ بیٛاکھ جانوَر چھُ بیٚکِس جایہِ أکِس گژھان، أکِس، تُہۍ مٲنۍتو، یُس یہِ ہیٚنٛدٮ۪ن ہُنٛد چھُ آسان یہِ عبادت کَرنٕچ جاے، یہِ چھُ تُکنُے لَگان، یَتھ أسۍ وَنان چھِ، یُس اَسہِ یَوٕ پوٚر، یہِ آشرَم یَتھ أسۍ وَنان چھِ۔ تہٕ اَمہِ پَتہٕ کیٛاہ چھِ گژھان کٲم؟ تہٕ دَپان، یہِ بادشاہ ہسا درٛاو اَکہِ دۄہ جنٛگل شِکار کَرنہِ۔ تہٕ یہِ چھُ أکِس ہِرنہِ پَتہٕ پَتہٕ دوران، یہِ پوٚر اَسہِ اوترَے۔ تہٕ دوران دوران چھُ یہِ واریاہ تھکان، تہٕ مگر أمِس چھُ گژھان کٲم، أمِس چھُنہٕ یہِ اَتھَس منٛز لَگان کینٛہہ، تہٕ أمِس چھُ وَتھ راوان، ہُہ چھُ ژَلان أکِس اَنٛدَس، تہٕ بادشاہَس راوان چھُ بیٚکہِ اَنٛدٕ وَتھ۔ تہٕ اَمہِ اوکُن چھُ، he rode on for a long time till he came to the other side of the forest. دَپان، یہِ ہسا چھُ پَکان پَکان، یہِ آو بیٚکہِ سایڈٕ جنٛگلَس، تہٕ ویری ٹایٲرڈ باے دٮ۪ن۔ دَپان، ییٚلہِ یہِ تھوٚک، یہِ ہسا اوس واریاہ تھوٚکمُت، یہِ پھیٖرۍ پھیٖرۍ اَتھ جنٛگلَس، أمِس ہِرنہِ پَتہٕ۔ He got off his horse and sat down under a tree. دَپان، that stood near a cave. دَپان، أمۍ ہسا کٔر کٲم، أمۍ تھوٚو پَنُن وۄنۍ یہِ گُر یُس چھُ، he got off his horse and sat down، أمۍ تھوٚو گُر أکِس سایڈَس کُن تہٕ پانہٕ تہِ بیوٗٹھ أکِس کُلِس تَل، سٹوڈ نِیَر اے کیو۔ اَتھ ہسا ٲس اَکھ گۄپھ اَکھ۔ Suddenly he heard a voice crying out. أمۍ بوٗز أمۍ گۄپھِ منٛز، اچانک بوٗز أمۍ کرٛٮ۪کہٕ گژھان، "Quick, hurry up, quick, hurry up, جلدی جلدی ہے، جلدی ہے، جلدی کٔرِو، there is someone under the tree." یَتھ ہسا چھُ اَکھ، کُس تام ہسا چھُ یَتھ کُلِس نزدیٖک۔ "Come and take his jewels and his horse." ؤلِو أمِس نِمو أمۍ سُنٛد سورُے یہِ، أمِس نِمو یہِ گُر تہِ تہٕ أمِس کیٛاہ آسہِ سۭتۍ تہِ تہِ نِموس۔ ہری، جلدی کٔرِو، or else he will slip away. نَتہٕ ہسا ژَلیو یہِ۔ The king was amazed. دَپان، بادشاہ گوٚو پریشان۔ He looked up and saw a big brown bird in the tree. دَپان، یہِ چھُ وٕچھان وۄنۍ اورٕ یورٕ، اَتہِ چھُ یہِ وٕچھان اَکھ بوٚڑ جانوَر اَکھ، برٛاوُن جانوَر اَکھ۔ کَتٮ۪تھ؟ In the tree under which he was sitting. دَپان، أکِس کُلِس نِش اوس یہِ بِہِتھ، یا یہِ اوس یِمَے، أمِس پیٚیہِ أمۍ سٕے پٮ۪ٹھ نظر۔ He also heard faint noises emanating out from the cave. دَپان، أمۍ بوزِ یِمَے یِم وحشی آواز تہِ اَمہِ گۄپھِ منٛز نیران۔ He quickly got on to his horse and rode away as fast as he could. دَپان، أمۍ تُج اَکٕے وۄٹھ، کھوٚت پنٛنِس گُرِس تہٕ ژوٚل ہسا یہِ اَمہِ جایہِ، اَمہِ گۄپھِ نِش۔ The king was amazed to hear a similar voice again. دَپان، وٕنۍ چھُ بادشاہَس یِم کرٛٮ۪کہٕ گژھان، أمۍ ہسا بوزِ بیٚیہِ یِمَے کرٛٮ۪کہٕ پَکان پَکان۔ He came to know the bird's true story. He met the rishi who explained the behaviour of each bird. دَپان، أمۍ ہسا کٔر کٲم، he came to know the bird's true story. أمۍ ہسا بوٗز اَصلی یہِ یِمَن جانوَرَن ہٕنٛز سٹوری۔ کَس نِش؟ He met the rishi. یہِ ہسا سَمکھیو أمِس، اَتہِ اوس ریشی اَکھ، أمِس نِش گوٚو یہِ ریشی، یعنی یُس أمۍ عبادت گاہُک مٲلِک اوس تہٕ پادٕرۍ اوس، explained the behaviour of each bird. أمۍ پرزنوو یِمَن، أمۍ ووٚن أمِس یِمَن دُشوَیَن جانوَرَن ہٕنٛز دٔلیٖل۔ Soon he came to a clearing which looked like an ashram. دَپان، أمۍ ہسا وٕچھ اَتہِ یہِ آشرَم زبردست سجٲیِتھ، صاف سُتھرٕ۔ It was the rishi's ashram، یہِ اوس أمِس ریٖشی سُنٛد آشرَم۔ The king tied his horse to a tree، أمۍ تھوٚو پَنُن گُر گٔنٛڈِتھ أکِس کُلِس، and sat down in its shade، پانہٕ بیوٗٹھ أتھۍ یَتھ شِہلِس۔ Suddenly he heard a gentle voice announce، دَپان تامَتھ بوٗز أمۍ اَکھ آواز اَکھ، "Welcome to the ashram, sir." ہاں، چون ہسا چھُ خٲر مقدم یَتھ آشرَمَس منٛز۔ Please go inside and rest. وَل یوٗرۍ اَکہِ سایڈِ، أتی کَرَکھ ییٚتی rest. The rishi will be back soon. تامَتھ ہسا یی ریٖشی۔ There was some cold water in the pot. دَپان اَتہِ اوس کینٛہہ تُرُن سرد آب أکِس بانَس منٛز۔ Please make yourself comfortable. دَپان چھُس، أمِس چھِ وَنان یِم، دَپان اَتہِ، دَپان چھِس، واتناو پنٛنِس پانَس آرام۔ The king looked up and saw a big brown bird in the tree. دَپان أمۍ وُچھ بیٛاکھ جانوَر اَکھ اَتہِ أکِس کُلِس نِش، یِہوٚے بِگ برٛاوُن بٲرڈ یُس أمۍ ہُتہِ وُچھیٛاو تَتھ گۄپھِ نِش۔ He was amazed. This one looks like the other bird. دَپان یہِ ہسا گوٚو پریشان، یہِ ہسا چھُ تٔمِسٕے جانوَرَس ہیوٗ یُس مےٚ ہُتہِ وُچھیٛاو، یُس مےٚ آوُٹ سایڈ the کیو وُچھیٛاو گۄپھِ نِش۔ He said to himself aloud. دَپان یہِ لوٚگ پانَس پانَس وَننہِ بَڑِ بَڑِ۔ "You are right, sir," answered the bird. دَپان چھُس، آ، اورٕ چھُس جانوَر وَنان، آ، ژےٚ چھُے وُچھمُت پٔزۍ پٲٹھۍ، ٹھیٖک چھُے ژےٚ وُچھمُت۔ He is my brother. سُہ جانوَر یُس ژےٚ وُچھتھن، سُہ چھُ میون بوے۔ But he has made friends with robbers. تٔمۍ ہسا بَنٲے پَنٕنۍ دوس کٕم؟ ژوٗر، ڈاکوٗ۔ He now talks as they do. سُہ چھُ تی آز تَتہِ وَنان، یہِ تٔمۍ تَتہِ ہیوٚچھمُت چھُ۔ He does not talk to me any more. ہاں، سُہ چھُنہٕ میٛانہِ پٲٹھۍ کَتھٕ کَران کینٛہہ۔ Just then the rishi entered the ashram. دَپان تامَتھ ہسا چھُ ریٖشی یُس چھُ آسان، یہِ چھُ آشرَمَس منٛز اَژان۔ آشرَمَس منٛز ییٚلہِ یہِ ژاو، یہِ چھُ کَران، "Welcome, sir," he said to the king. أمِس چھُ یہِ کَران welcome, چھُس کَران خٲر مقدم چھُس کَران۔ Please come inside and make yourself at home. دَپان چھُس، وَل یَتَتھ مےٚ نِش تہٕ ژٕ زان یہِ چھُے ژےٚ پَنُن گَرٕ۔ He looked tired. یہِ اوس باسان سخ تھوٚکمُت۔ Rest for a while. کَر وَلہٕ یَتَتھ آرام۔ Then you can share my food. پَتہٕ کھٮ۪کھ ژٕ مےٚ سۭتۍ بَتہٕ، غذا کھٮ۪کھ ژٕ۔ The king told the rishi the story of the two birds and how each had behaved so differently, though they looked so alike. The forest is full of surprise, he said. یہِ چھُ أمِس وَنان وۄنۍ یِمَن دُشوَیَن جانوَرَن ہٕنٛز دٔلیٖل۔ دَپان چھُس، مےٚ کۭژاہ ڈِفرَنٕس وٕچھ ہُمِس جانوَرَس تہٕ ییٚمِس جانوَرَس منٛز کۭژاہ وٕچھ مےٚ، یُس مےٚ جانوَر جنٛگلہٕ وٕچھایاو۔ تہٕ the holy man smiled and said, "After all, one is known by the company one keeps." دَپان، یہِ ہسا لوٚگ اَسنہِ، یہِ یُس یہِ پادٕرۍ اوس، یہِ لوٚگ اَسنہِ۔ یہِ چھُ أمِس وَنان، "One is known by the company one keeps." اَکھ اِنسان چھُ پَرزٕناونہٕ یِوان یِمَن سۭتۍ سُہ وۄتھان بیٚہوان آسہِ، سُہ چھُ تِمنٕے سۭتۍ یِوان پَرزٕناونہٕ۔ The bird has always heard the talk of robbers. دَپان، یُس یہِ جانوَر ییٚمۍ گۄڈٕنٮ۪تھ وٕچھا، یہِ ہسا اوس تِہنٛزَے ژوٗرنٕے ہٕنٛز کَتھٕ کَران۔ He imitates them and talks about robbing people. تٔمۍ اوس تِہُنٛدُے نقل کوٚرمُت تہٕ اوس سُہ تِمنٕے ڈاکوَن ہٕنٛزَے پٲٹھۍ کَتھٕ کَران۔ This one has repeated what he has always heard. He welcomes people to the ashram. دَپان، بیٛاکھ جانوَر یُس ہسا اوس، یہِ ہسا اوس لوٗکَن welcome, خٲر مقدم کَران اور یِنہٕ خٲطرٕ، یہِ کِتھ پٲٹھۍ اوس بِہیویَر پَنُن کَران یِمَن سۭتۍ۔ Now come inside and rest. وَل وۄنۍ یَتَتھ، وَل کَر یَتَتھ آرام۔ I will tell you more about this place and these birds. بہٕ وَنَے ژےٚ اَمہِ علاوٕ تہِ ییٚمہِ جایہِ ہُنٛد تہٕ بیٚیہِ یِمَن جانوَرَن ہُنٛد دٔلیٖل۔ تہٕ أتھۍ سۭتۍ چھِ یہِ مۄکلان یہِ کہانی آز۔ تہٕ اَمیُک کہانی ہُنٛد مقصد چھُ نیران یی کہِ یَتھ اِنسانَس سۭتۍ یُس وۄتھِ بیٚہہِ، اَصٕل اِنسانَس سۭتۍ وۄتھِ بیٚہہِ اِنسان تہٕ اَصلٕے چھُ بَنان۔ یہِ اگر خراب اِنسانَس سۭتۍ بیٚہہِ، وۄتھِ پَکہِ، تہٕ سُہ بَنہِ خرابٕے یِمَن جانوَرَن دۄن ہٕنٛدۍ پٲٹھۍ۔ تہٕ آز گوٚو یُتُے تہٕ بِہِو۔